اَوَے چھُنہ سُہ یہوٗدۍ اَنان ایمان۔ نبی رحمت صلی اللہ علیہ وسلم آو شخص، دوٚپُن، مےٚ حض روو نیٚچوٗ یا رسول اللہ صلی اللہ علیہ، مےٚ روو نیٚچوٗ۔ بہٕ چھُس نیٚچوِس سٕنٛدِ خٲطرٕ پریشان، مےٚ حض وٲتۍ تٔمِس زٕ دۄہ وٕچھنَسٕے، ترٛےٚ دۄہ وٕچھنَسٕے۔ اورٕ آو شخص، دوٚپنَس، مےٚ وٕچھ أمۍ سُنٛد نیٚچوٗ فلٲنۍ جایہِ گِنٛدان۔ أمِس توٚر نہٕ فِکرِ یہِ کَپٲرۍ ژوٚل۔ دوٚپنَس، یہِ أنِن بُلٲوِتھ، یہِ أنِن بُلٲوِتھ، وَلہٕ سا۔ دوٚپنَس، ژٕ کیٛازِ ژَلیوکھ؟ دوٚپُن، مےٚ حض چھُ بَچہٕ سُنٛد زبردست پھیران، بہٕ وٕچھَن بَچہٕ۔ دوٚپنَس، پوٚز حض چھُ، ژٕ گژھ، مگر ژھۄپہٕ کٔرِتھ کٔرۍزٮ۪س تھپھ گرٕ نیٖزٮ۪ن۔ یِنہٕ تَتٮ۪ن نالہٕ مَتہِ رَٹہِ ہَن تہٕ تَتٮ۪ن دَپٮ۪س، لوٚگ یا مول رٔنٛدِتھ۔ یِنہٕ تَتٮ۪ن دَپٮ۪س، میٛانہِ جِگرا تہٕ کرٛٮ۪ہنہٕ مازا، تَتٮ۪ن ما آسہِ یتیٖم بَچہٕ کانٛہہ، تٔمِس ژھٕنہِ جِگر چون یہِ وَننہٕ سۭتۍ۔ تٔمِس ہا گژھِ مرنہٕ کھۄتہٕ سخ، ییٚلہِ ژٕ نیٚچوِس وَنَکھ کرٛٮ۪ہنہٕ مازا، جِگرا۔ ژٕ نیٖزٮ۪ن گرٕ، گرِ کٔرۍزٮ۪س کیٛاہ کٔرۍزٮ۪س، مگر تَتٮ۪ن بَچَن منٛز کٔرۍزٮ۪س نہٕ۔ تَتہِ ہا گژھِ محسوٗس یتیٖمَس، تَتہِ ہا گژھِ محسوٗس تٔمِس، ییٚمِس نہٕ مول آسہِ۔ مگر کٔشیٖرِ اندر تھٲووا تۄہہِ نظر یِمن خٲطرٕ زانٛہہ؟ یہوٗدۍ اوس وٕچھان یہِ منظر، یہوٗدۍ اوٚن ایمان۔ دوٚپُن، اسلام چھُ یوٗت خیال تھاوان وول، اسلام چھُ یوٗت خیال تھاوان وول۔ دوٚپُن، یَس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ غٲرس ما چھُ باوان رحمتن للعالمین۔ یتیٖم گوٚبرا، دوٚپُن، مےٚ چھُنہٕ نہ پَلو، نہ چھُم کینٛہہ۔ دٔلیٖل؟ دوٚپُن، نہ چھُم مول، نہ چھُم موج۔ دوٚپنَس، مول گوٚوُے محمد رسول اللہ، موج گٔے عائشہ رضی اللہ تعالیٰ عنہا۔ یہِ چھِ کائنات صدر۔ دوٚپُن، بچہٕ ہٹٮ۪ن کھیٛاوان تہٕ چاوان، پانہٕ روزان روزٕ دار، مگر فاقگی ہُنٛد شک نہٕ پاوان، رحمتن للعالمین۔ از چھُنہٕ یہِ پیغمبر، از چھُنہٕ امیر المومنین، از چھُنہٕ اسلام تمہِ انداز مسلمان، ییٚمہِ انداز مسلمانن یہِ فکر ٲس آسان۔ از چھُ نیران عمرہ کرنہٕ خٲطرٕ عبداللہ بن مبارک رحمت اللہ علیہ۔ وتہِ چھُ کۄکر پوٗت مران، یہِ چھُ کۄکر پوٗت ژھۄٹہٕ ڈیرس پٮ۪ٹھ ژھٕنان۔ اتہِ چھُ پارِ اندر نیران کۄم تام، سۄ چھِ یہِ مستورات، یہِ کۄکُر اندر نِوان۔ اندر گوٚوُس عبداللہ بن مبارک، ییٚلہِ تٔمۍ بوٗز، دوٚپنس، ژےٚ کیٛازِ نیوٗتھ یہِ موٚرمُت کۄکُر اندر؟ دوٚپنس، اَسہِ حض چھِ زٕ بیوہ، موج بیٚیہِ بہٕ، اَسہِ چھُنہٕ کھٮ۪نُک سامان کِہیٖنۍ۔ اے عبداللہ بن مبارک، وۄنۍ یُس ژھۄٹہٕ ڈیرس پٮ۪ٹھ کانٛہہ ترٛاوان موٚکوٗر، کانٛہہ موٚرمُت، أسۍ چھِ یِہوٚے اَنان تہٕ کھٮ۪وان۔ عبداللہ بن مبارکن دوٚپ، دوٚپُکھ، یِہُس گوٚو حج کینسل، یِہُس گوٚو عمرہ کینسل، یہِ کینٛژھا چندن چھُ تہِ ترٛٲیِو ییٚتی، أسۍ نیرو واپس ییٚتے پٮ۪ٹھ، اَسہِ ہیٚکہِ عمرُک ثواب ییٚتی پروردگار۔ اَسہِ ما چھُ یہِ احساس؟ اَسہِ چھُ باسان بٔڑ عمل گٔے، ییٚلہِ مےٚ سٲری وَنن، أمۍ کوٚر عمرہ، أمۍ کوٚر حج، أمۍ کوٚر فلٲنۍ چیٖز تہٕ فلٲنۍ چیٖز، مگر ژوٗرِ ژوٗرِ دِنہٕ خٲطرٕ چھِنہٕ تیار۔ تٔمِس اوس عرشہِ کِس سایَس تَل جاے، ییٚمۍ دٔچھنہِ اَتھٕ دیُت، مگر کھوورِس اَتھَس لٔج نہٕ پَتہ، یہِ کِتھ پٲٹھۍ گژھِ۔ یہِ چھا سہل؟ یہِ چھا سہل؟ پَتہٕے لَگہِ نہٕ کھوورِس اَتھَس، ییٚمہِ محلَس آسان پَتہ۔ مگر اکھ عٲلِم کران تشریح، دوٚپُن، یہِ چھُ دُکانس پٮ۪ٹھ، ییٚتٮ۪ن چھِ سیف، یہِ چھِ سیف لٔگِتھ دُکانس پٮ۪ٹھ۔ صُبح پٮ۪ٹھ چھِ سیل کٔرمٕژ 30-40,000، لچھ رۄپیہِ۔ اورٕ آوُس یتیٖم، غریٖب، أمۍ تُل یِتھ پٲٹھۍ اَتھٕ ژھۄپہٕ کٔرِتھ، کلہٕ تھوٚوُن یوکُن، پتہٕ تُلُن یِتھ پٲٹھۍ اَتھس منٛز، أمِس ترٛووُن ژھۄپہٕ کٔرِتھ ہلمس منٛز۔ پتہ لٔج، أمِس چھَنہٕ پانس تہِ پتہٕے مےٚ کوٗتاہ خرچوو۔ یہِ گوٚو خرچاوُن۔ اَتہِ 500 آوا، 2000 آیا، 3000 آیا، 5000 آیا، تھپہِ اندر أمۍ تُل تہٕ ترٛووُن یپٲرۍ ہلمس کٮ۪تھ۔ أمِس لٔج نہٕ پانس تہِ پتہٕے، کھوورِس اَتھس لٔج نہٕ پتہ، أمِس سۭتۍ چھُ عرشہِ کِس سایس تل جاے۔ أمِس گٔنٛزراوَن وٲلِس نہ حض، یہِ گوٚو 50 رۄپیہِ ییٚمِس تہٕ 150 ییٚمِس، أمِس گوٚو 100، یہِ چھُ ہُمِس جاے۔ تٔمِس تہِ چھُ اجر ثواب، مگر یتھ اجر ثواب چھُ عظیٖم۔ أمِس رٹہِ عرشہِ کِس سایس تل ذاتِ ذوالجلال حضرت اللہ۔ تمہِ دۄہ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ، ییٚمہِ دۄہ نہٕ تُہنٛدِ سایہِ ورٲے بدل کانٛہہ سایہِ آسہِ، بیٚیہِ رٹہِ تٔمِس پروردگار۔ أمِس تہِ چھُ ثواب کوٗتاہ؟ سیدنا سلمان رضی اللہ تعالیٰ عنہ کرن بیان، رباط یوم و لیلۃ خیر من صیام شہر و قیامہ۔ ییٚمہِ أکِس راتس، ییٚمہِ أکِس راتس پہرٕ دٲری کٔر اسلٲمی حدوٗدن، ییٚمۍ أکِس راتس پہرٕ دٲری کٔر اسلٲمی حدوٗدن، أمِس چھُ برابر زن روٗد 20 ؤرِیَس روزدار، زن روٗد 20 ؤرِیَس قیام کرن وول۔ یُس أکِس راتس اسلٲمی سرحدس گوٚو پہرٕ دٲری، اتھ أسۍ زالہِ نہٕ جہنمس پروردگار۔ اتھ أچھ چھُ جہنمُک نار حرام۔ ییٚمہِ أچھ اسلٲمی سرحدس آسہِ پہرٕ دٲری کٔرمٕژ۔ مگر امہِ کھۄتہٕ بوٚڑ سرحد چھُ حدوٗدن ہُنٛد سرحد، یتھ عٲلِم چھُ رٲچھ کران۔ عٲلمہٕ سُنٛد مِلہِ قطرٕ تہٕ تٔمۍ سُنٛد خوٗنہٕ قطرٕ برابر۔ ییٚمہِ عٲلمن اسلٲمی حدوٗدن رٲچھ کٔر، یعنی شرعی حدوٗدن۔ ہُہ چھُ کران باؤنڈرین رٲچھ، مگر یہِ چھُ کران شرعی حدوٗدن رٲچھ۔ أمۍ سٕنٛدِس قلمہٕ کِس پٮ۪نہٕ کِس اتھ میٖلہِ تۄہتھ خوٗنس چھِ برابر۔ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یہِ اتھ حالتس اندر موٗد، اتھ حالتس اندر درٛاو ییٚمہِ دُنیا، یہِ چھُ کران اسلٲمی سرحدن حفاظت۔ أمِس چھُ لیکھان برابر یوٚتن تام قیامت برپا گژھِ، توٚتن تام اجر و ثواب نامۂ اعمالس۔ زن اوس کران قیام، زن اوس دَران صیام۔ مسلمانو، کاش ژٕ تہٕ بہٕ اعمالن پٮ۪ٹھ آسہٕ۔ کاش ژےٚ تہٕ مےٚ اعمال سمجھِنۍ، یُس کائناتس اندر بکثرت بنہِ ذکر کرن وول۔ بیان کوٚرُس محمد رسول اللہ۔ رۄب چھُ ییٚمِس محبت کران، تٔمِس چھُ مال عطا کران۔ ییٚمِس رۄب کران محبت، تٔمِس چھُ مال عطا کران۔ مگر مال تٔمِس تہِ عطا کران، ییٚمِس نہٕ محبت کران پروردگار۔ مگر ایمان چھُ کران تٔمۍ سٕے یوت عطا، ییٚمِس محبت کران پروردگار۔ ییٚمِس محبت کران، تٔمِس چھُنہٕ ایمان کران عطا کینٛہہ۔ اور امہِ پتہٕ یُس خرچاون وول بنیو مال، خرچاون وول بنیو اللہ تعالیٰ سٕنٛدِ وتہِ اندر مال، بیٚیہِ بنیو رٲتھ کیُتھ عبادت کرن وول، تہجد پرن وول، سختی تکلیف برداشت کرن وول، أمِس چھُ دِوان پروردگار اجر و ثواب۔ مگر ییٚمِس نہٕ وۄنۍ طاقت خرچاونُک، مال ٲسِتھ نہ خرچاوان، مال ٲسِتھ خرچاوان نہٕ کینٛہہ، تہجد نہٕ پران کینٛہہ، نماز پانٛژھ پران، أمِس کوٚرُکھ بیان، سُہ ٲسۍزیو کران زیادٕ زیادٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ تٔمِس یۄس تلافی چھِ، یعنی یہِ نہٕ سُہ خرچاوان تہٕ تہجد پران، یہِ ذکر و اذکار کثرت سان ما کرِ سۄ تلافی پوٗرٕ؟ سۄ کمی ما گژھٮ۪س امے ذکرِ سۭتۍ؟ اگر یہِ ذکر کثرت سان پرِ سُہ، یُس سُہ خرچاون وول، یُس سُہ تہجد پرن وول، سُہ پٔرِو زیادٕ زیادٕ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔